ییٚلہِ وقتِ شہادت ووت جناب زینبس، کیٛازِ یہِ گرُک گرٕ چھُ وصیت کران، جناب زینبن تہِ کٔر وصیت۔ دٮ۪دِ کٔرٕس وصیت، مےٚ کٔرۍ زِ راتھ کیُتھ، تُہۍ کٔرِو مدد اورٕ۔ أمۍ کیٛاہ کٔر وصیت؟ دوٚپنس، وقتُک امام چھُ، ییٚلہِ دفن مےٚ کرکھ، قبرِ میانہِ تھٲیزٮ۪ن نِشان۔ اور گٔژھِو تُہۍ تَتہِ، اگر وننہٕ آو راتھ کیُتھ کیٛازِ کٔرۍزیو دفن، آیت اللہ جواد عامری ونان، یہِ ٲس زہرا تھاوٕنۍ ژھاے کِنہٕ قبر ٲسٕس تھاوٕنۍ ژھاے؟ مگر ییٚتیُک جملہٕ چھُ اَمہِ کھۄتہٕ سخ۔ دوٚپنَس، کیٛازِ تھاو نہٕ نِشان؟ دوٚپنَس، نِشان چھُ تَس تھاوان یۄس مالِم آسہِ۔ نا کجا مدینہ تو کجا شام۔ اے یا چھُ مسافر مقبرستان۔ اے یا چھُ مسافر مقبر، یوٚت کُسُے یِیہِ۔ اے یوٚت کُسُے یِیہِ عزادارا۔ مگر آز چھِ آز چھُ سورُے حوصلہٕ کربلا شام سۭتی۔ یہِ چھِ جناب زینبٕنۍ محنت۔ تَوَے ووٚن مُصنفن، نَرِ تُلۍ زِ جناب زینب ژٕنراو۔ یُس یِتھ کٔنۍ وَنہِ، دوٚپُن، یَس بہٕ۔ یہ ثنا بہارا توحیدُک یہ ثنا بہارا توحیدُک۔ گوہرِ کلمات بیٚیہِ چھُ وَنُن بہارا للوِتھ۔ گوہرِ کلمات اتھ بہار۔ بہارا دب چھس کلمات بہارا۔ صل على محمد۔ کلامِ مرزا ابوالقاسم علیہ الرحمہ، خدا کٔرنس تُہنٛدٮ۪ن امواتن سان غریقِ بحرِ رحمت۔ آمین۔ امہِ مضموٗنٕچ چھےٚ یہِ دوٚیِم شعر۔ معمولاً چھِ دوٚیِم شعر آسان نعتِ محمد مصطفیٰ صلی اللہ علیہ وسلم۔ مگر یتھ دوٚیمہِ شعر چھُ حمدٕ سۭتی بیٚیہِ آغاز کران۔ کیٛاہ امہِ برونٛہہ چھُ اکھ حمدٕ شعرے ؤنِتھ؟ کیٛاہ ہیٚکہِ وجہ ٲسِتھ؟ اکھ وجہ آسہِ شاید یہِ تہِ کہِ یوٗتاہ أمِس نظرن تل آسہِ ہا بہٕ کرٕ بیان حمدس منٛز، سُہ کیٛاہ آسہِ أکِس شعرِ منٛز مُکمل گوٚمُت۔ تَوَے آسن پتہٕ دوٚیِم شعر تہِ اَمے سۭتۍ آغاز کوٚرمُت۔ یا بیٚیہِ تہِ ہیٚکٮ۪س کینٛہہ راز ٲسِتھ، سُہ ننہِ ییٚلہِ أسۍ پرو۔ تہٕ بہرحال، یُس اَسہِ مصرٕ پوٚر، اَتھ چھِ زیٖٹھۍ مصرٕ۔ اگر بہٕ برخاست مۄکلاوٕ، پتہٕ کرٕ ترجمہٕ، تیوٗت روزِ نہٕ تۄہہِ یادٕے، کیٛازِ اَتھ چھِ واریاہ طویل۔ ویوٚٹھ ویوٚٹھ فرماوان، ہوایہِ ثنا، توحیدُک بہارا۔ اگر کٲنٛسہِ انسانس تمنا آسہِ، کمیُک بہٕ کرٕ خۄدا صٲبٕنۍ تعریٖف، یہِ تمنا دِلس منٛز یُن، یہِ ہسا چھِ نِشٲنی، یہِ چھِ علامت۔ کمِچ؟ أمِس چھُ توحیٖد سۭتۍ وجوٗدس بہار آمُت۔ اللهم صل على محمد۔ توحیٖد کمہِ منٛز چھُ؟ ؤنِو۔ توحیٖد چھُ اصوٗلِ دیٖنو منٛز۔ اصوٗلِ دیٖن چھِ پانٛژھ، یعنی موٗل دیٖن، یِمن پٮ۪ٹھ چھُ اِنسانس پٮ۪وان یقیٖن تھاوُن۔ اَتھ برعکس یِم فروعِ دیٖن چھِ، یِم چھِ عملاوٕنۍ، یِمن پٮ۪ٹھ چھِ عمل کرٕنۍ۔ وۄنۍ کِتھ کٔنۍ ننہِ کہِ اگر اصوٗلو منٛز اکھ چھُ توحیٖد، یہِ کِتھ کٔنۍ ننہِ؟ ژٕ چھُکھ موحد، ژٕ چھُکھ توحیٖد مانان، ژےٚ چھُکھ توحیٖد سوٚرمُت۔ مرزا ابوالقاسم علیہ الرحمہ فرمان، اکھ نِشٲنی چھِ یہِ کہِ ژٕ گژھکھ تمنا کرُن، ژےٚ گژھی یہِ آرزو آسُن کہِ بہٕ ہسا کرٕ ہا حمدِ پروردگار۔ اللهم صل على محمد۔ کیٛازِ توحیٖدُک بہارٕے چھُ یہِ کہِ ژٕ کر حمدِ باری تعالیٰ۔ اللهم صل على محمد۔ یہِ گوٚو اکھ بہار۔ یہِ گوٚو موسم، یتھ أسۍ ونان چھِ موسمِ بہار۔ ژور چھِ ؤریَس منٛز، یہِ ووٚنمُت چھُ اکھ بہار۔ یہِ گوٚو یہِ بہار۔ دوٚیِم، گوہرِ کلمات اتھ بہارا، امہِ حمدٕ خٲطرٕ، کسٕنٛدِ حمدٕ خٲطرٕ؟ پروردگار سٕنٛدِ حمدٕ خٲطرٕ انہٕ ہا بہٕ تِم کلمات، تِم الفاظ، یِم مۄختہٕ ہی آسن۔ اللهم صل على محمد۔ نہ، اگر تۄہہِ کُنہِ ساتہٕ کٲنٛسہِ ہُنٛد کلام پسنٛد یی، پتہٕ زن آسنو تۄہہِ تعریٖف کرٕنۍ۔ کٲشرِس منٛز چھِ تعریٖف کران، ہے سازن مۄختہٕ ہاران۔ حالانکہ سُہ ما آسان مۄختہٕ ہاران، ییٚلہِ تٔمۍ سٕنٛدِ دہانہٕ کلام نیران، تِم کلام ژےٚ مُتٲثِر کران تہٕ ژٕ چھُکھ پتہٕ تعریٖف کران سازن مۄختہٕ ہاران۔ دپان خۄدا صٲبنہِ حمدٕ باپتھ ہارٕ بہٕ مۄختہٕ۔ اللهم صل على محمد۔ یا دوٚیمٮ۪ن الفاظن منٛز، یۄس کتھ خۄداے سٕنٛدِ خٲطرٕ کرنہٕ ییہِ، سُے چھُ مۄختہٕ آسان۔ اللهم صل على محمد۔ مُمکِن چھُ کانٛہہ اِنسان تھاوِ کلام شیٖرِتھ تہٕ پٲرِتھ، مگر اتھ کلامس آسہِ ناراض پرور، اتھ کتہِ ونو یہِ چھُ مۄختہٕ؟ یہِ کلام کرُن چھُ گۄناہ، یتھ ناراض آسہِ پرور۔ لہذا مۄختہٕ کلمہٕ گٔے یِمے، یِمن کلماتن رٲضی آسہِ پرور۔ مگر وۄنۍ ییٚلہِ حمدٕ خٲطرٕ چھُ یہِ ونان، بہار گوہر ہی، وقت ہی کلمات۔ امیُک مطلب کیٛاہ گوٚو؟ یعنی بہٕ کرٕ تِمن الفاظن ہُنٛد انتخاب یِم پروردگار سٕنٛدِس حمدس لایق آسن۔ اللهم صل على محمد۔ یہِ گوٚو دوٚیِم بہارا۔ تہٕ پتہٕ گوٚو ترٛیٚیِم، چھِس کلمات بہارا۔ ترٛیٚیِم بہار گوٚو سمندر۔ یِتھ کٔنۍ سمندرس منٛز آب چھُ بے شمار آسان، یِتھے کٔنۍ تسٕنٛدِ حمدٕ خٲطرٕ چھِ الفاظ بے شمار۔ اللهم صل على محمد۔ یہِ چھِ شٲعری منٛز بڑٕ اہم صنعت، اتھ چھِ ونان صنعتِ تجنیس۔ یعنی ہِہُے آسہِ لفظ، مگر معنی آسٮ۪س۔ دَپان اتھ أکِس مصرعس منٛز ترٛیٚیہِ لٹہِ۔ بہارا، اتھ چھُ فارسی۔ دوٚیِم بہارا، اتھ چھُ کٲشُر۔ ترٛیٚیِم بہارا، اتھ چھُ عربی۔ کٔرِو صلوات۔ اللهم صل على محمد۔ چھُ ادبی پہلو سانٮ۪ن مرثین ہُنٛد کہِ کۭتیاہ صاحب علم چھِ یِم ٲسمٕتۍ۔ بہرحال، خدا کٔرِنکھ غریق بحرِ رحمت۔ آمین۔ یِمو اَسہِ تام واتنوو، پژھانو، ذاکرینو، وۄستادو، یِم نہٕ آز تُہنٛدۍ اموات ہٮ۪تھ، ذاکر صٲبٕنۍ اموات ہٮ۪تھ، أمۍ سُنٛد باب صٲب ہٮ۪تھ، یا ییٚتہِ یِم ذاکرین ٲسۍ ساداتو منٛز یا اُمیو منٛز، حضرت زہرا سٕنٛدۍ پونٛسہٕ۔ خدا کٔرِن سارنٕے غریق بحرِ رحمت۔ آمین۔ یِمن کٔرِو پننہِ طرفہٕ ہدیہِ اکھ صلوات۔ اللهم صل على محمد۔ قل لو كان البحر مداد لكلمات ربي۔ یِمن شاہ زیوٗٹھ چھُ، تِمے رٔٹۍزیو۔ لكلمات اللهم صل على محمد۔ لنفد البحر۔ وہابی۔ دوٚپُتھ وا۔ امیر المومنین علی ابن ابی طالب علیہ السلام، پٔرِو بلند اکھ صلوات۔ اللهم صل على محمد۔ قرآنس منٛز چھُ سورہ اکھ، تتھ سورس چھُ ناو سورہ کہف۔ سورہ کہف چھِ یہِ آیت۔ قل لو كان البحر مدادا لكلمات ربي۔ خدا ونان جناب رسول خدایس صلی اللہ علیہ وسلم، قل، ون سا یِمن، کمن؟ یِم زن یژھان چھِ أسۍ کرہاو حمدِ پروردگار، تِمن ون، دپُکھ، کیٛاہ دپُکھ؟ لو كان البحر مدادا لكلمات ربي۔ اگر تُہۍ تمام دٔریاون ہٕنٛدِس آبس مداد، میٖل بنٲیِو، کمہِ خٲطرٕ؟ تاکہِ امہِ میٖلہِ سۭتۍ لیکھِو۔ کیٛاہ لیکھِو؟ لكلمات ربي، پروردگار سٕنٛدِ حمدٕ خٲطرٕ کلمات۔ لنفد البحر، دپُکھ، کیٛاہ دریا گژھن خۄشک امہِ برونٛہہ؟ کمہِ برونٛہہ؟ میانہِ حمدُک اکھ کلمہٕ تہِ یِیَکھ نہٕ برابر۔ اللهم صل على محمد وآل محمد۔ گۄڈٕنِکِس مصرعس منٛز کیٛاہ کوٚرُن دعویٰ؟ خۄدا صٲبنہِ حمدٕ خٲطرٕ ہارٕ بہٕ مۄختہٕ ہی کلمات۔ امہِ پتہٕ أنِن قرآنٕچ آیات، دوٚپُن، تیوٗت سہل چھُنہٕ یہِ، کیٛازِ پروردگار چھُ ونان، دٔریاو گژھن خۄشک، مگر میانہِ حمدٕ خٲطرٕ اکھ اکھ کلمہٕ تہِ گژھی نہٕ برابر۔ لنفذ البحر، دوٚپُس وہابی، اے عظیٖم خۄداے، یہِ کوٚرُتھ پانے حُکم۔ وۄنۍ ییٚلہِ یہِ ووٚنُن یہِ دُمبال، یہِ چھِ قرآنٕچ آیت۔ دوٚیمٮ۪ن بیٚیہِ دۄن دُمبالن منٛز کوٚرنس ترجمے، بلکہِ ترجمے یوت چھُنہٕ کینٛہہ، یہِ چھُ تفسیٖر۔ تہٕ تھٔدۍ پہن چھِ۔ دوٚپُن کرے کٲتِبِ ازل۔ کیٛاہ کرِ؟ میٖل دٔریان، میٖل کلماتس لیکھِ کلمات۔ از ازل تا ابد سپنن تمام کلماتس روزِ ناتمام۔ اوٚتانۍ وَنون، لیکھن وول تھاوُن سُہ، ییٚمِس زن شوق آسہِ حمدٕکۍ کلمات تحریر کرنہٕ۔ وۄنۍ کوٚرُن تفسیٖر، دوٚپُن، نہ، سُے یوت نہٕ کینٛہہ۔ تیٚلہِ کرے کٲتِبِ ازل، نہ سا سُہ کٲتِب لیکھن وول، ییٚمِس اَتھِ خۄدایَن لیکھنو از آدم تا قیامت کیٛاہ سپدِ۔ اللهم صل على محمد وآل محمد۔ یُس کٲتِب یہِ تحریر ہیٚکہِ کٔرِتھ، وۄنۍ کۭژاہ استطاعت چھِ أمِس، أمِس کۭژاہ قۄدرت چھِ، یوٗتاہ کوٚر أمۍ تحریر۔ دوٚپُن، یِہوٚے اگر کرِ، کیٛاہ کرِ؟ میٖل دٔریان، دٔریاوس منٛز یُس آب چھُ، اَتھ بنایہِ میٖل۔ کمہِ خٲطرٕ؟ لیکھِ کلمات تسے، تسے یعنی پروردگار سٕنٛدِ خٲطرٕ لیکھِ حمدٕکۍ، تعریٖفن ہٕنٛدۍ کلمات۔ وقت تہِ دِموس کوتاہ؟ از ازل تا ابد۔ ییٚمۍ ازلُک تہٕ ابدُک سورُے تحریر کوٚر أکِس لمحس منٛز، تٔمۍ سٕے وَنو، وۄنۍ ہا دِموے وٲنٛس کیٛاہ؟ ازلہٕ پٮ۪ٹھٕ ابدس تام لیکھ سا حمدِ پروردگار۔ فرمان، از ازل تا ابد سپنن تمام، روزِ ناتمام کلماتس۔ اللهم صل على محمد۔ کلمہ یعنی اکھ کلمہٕ تہِ گژھٮ۪س نہٕ برابر۔ ییٖژ چھےٚ پروردگار سٕنٛز ذات اعلیٰ۔ انسان ییٖتیٛاہ تہِ تعریٖف کرِ تسٕنٛدۍ، تِم تعریٖف چھِ کم گژھان۔ اللهم صل على محمد۔ وۄنۍ تُہۍ تہٕ بہٕ دپو، اسہِ سا کوٚر حمدِ پروردگار تہٕ کتھ پٮ۪ٹھ ونو؟ اگر أکِس شاہس پٮ۪ٹھ اکھ اکھ حمد آسہِ، شاہ چھُ انسان زٕ، اکھ چھُ والان، بیٛاکھ چھُ کھالان۔ اگر دۄن شاہن پٮ۪ٹھ زٕ حمد تھایہِ، پتہٕ دِیَس خۄدا از ابد تا ازل پٮ۪ٹھٕ ابدس تام وٲنٛس، تو پتہٕ تہِ ہیٚکہِ نہٕ حمد ادا کٔرِتھ۔ اللهم صل على محمد۔ کیازِ یِمو شاہو سۭتۍ ژٕ تسٕنٛز تعریٖف کرکھ، یِم تہِ چھِ تٔمی عطا کٔرمٕتۍ۔ یہِ چھُ مرزا ابوالقاسم زان اَسہِ دِوان، پروردگار کس چھِ۔ یہِ چھِ کٲشِر پٲٹھۍ وَنان، یُس نہٕ یَس زانہِ، سُہ کیٛاہ تَس مانہِ۔ یِم چھِ زانناوان أسۍ۔ تِکیٛازِ ییٚلہِ أسۍ یِم زانوکھ، أسۍ مانوکھ۔ اور ییٚلہِ مانوکھ، تٔتھۍ منٛز لَبو أسۍ نجات۔ وۄنۍ ییٚلہِ یہِ برخاست اکھ ووٚنُن، اتتھ ہوو أمۍ نقشہِ پروردگار سٕنٛدِ عظمتُک۔ مےٚ چھَنہٕ پتہ تۄہہِ تام کوتاہ ووت، تۄہہِ کوتاہ ہیوٚکوٕ یہِ نقش بنٲیِتھ۔ وۄنۍ ییٚمۍ یوٗتاہ بنوو نقش، پروردگار سٕنٛز ذات کۭژاہ عظیٖم چھِ، تٔمۍ سٕے چھُس ونان یہِ مِثال۔ اما خدایا، بیٛاکھ برخاست، کرہکھ ناے فلکِ نبوتُک تارا روشن سیارا۔ بیٚیہِ چھُ وَنُن تارا سقطِ اقطارا۔ بیٚیہِ چھُ وَنُن تارا لگہِ ہٮ۪س نہٕ تارا لگہِ ہے۔ کرہکھ نَے، اگر نہٕ کرہکھ، فلکِ نبوتُک، نبوت کِس آسمانس پٮ۪ٹھ روشن ستارہ، اکھ ستارٕ روشن۔ اگر نہٕ سُہ ستارٕ ژٕ روشن کرہکھ نبوت کِس آسمانس پٮ۪ٹھ، قطبِ اقطارا، سُہ ستارٕ یُس آسمانس پٮ۪ٹھ ستارٕ چھُ آسان، یہِ، أمِس چھُ محور آسان پنُن، یہِ چھُ تٔتھۍ أنٛدۍ أنٛدۍ گتھ کران۔ مگر ییٚمہِ ستارٕ سٕنٛز یہِ کتھ چھُ کران، دوٚپُن سُہ چھُ قطبِ اقطارا، یس أنٛدۍ أنٛدۍ آسمان کیٛاہ، ستارٕ کیٛاہ، آفتاب کیٛاہ، زوٗن کیٛاہ، زٔمیٖن کیٛاہ، کائناتٕے گتھ چھُ کران۔ سُہ نے ژٕ روشن کرہن، سُہ کیٛاہ گوٚو روشن کرُن؟ سُہ نے ژٕ بدُنیا انہن، لگہِ ہٮ۪س نہٕ تارا، نہ لگہِ ہا اتھ عظمتس تار، نہ لگہِ ہا کائناتس تار۔ گوٚو دوٚیمہِ چھیرِ تہِ ووٚن أمۍ اوے حمدُک برخاست۔ یہِ اوس یژھان حمدٕ سۭتی نعتہٕ باپتھ وتھ ہموار کرٕنۍ۔ یعنی اگر پروردگار یوٗتاہ عظیٖم چھُ، سُہ عظیٖم خدا اگر کٲنٛسہِ ونہِ، "ژٕ چھُکھ میون حبیٖب"، سُہ کوٗتاہ عظیٖم آسہِ۔ سُے عظیٖم خدا اگر کٲنٛسہِ ونہِ، "چانے خٲطرٕ کوٚر مےٚ آسمان زٔمیٖن پٲدٕ۔" یہِ چھُ جناب رسول خدا۔ کٔرِو بڑِ پہن صلوات۔ فلکِ نبوت، یہِ گٔے 124,000 پیغمبرن ہٕنٛز پیغمبری۔ آسمانِ نبوت، آسمانِ نبوتس پٮ۪ٹھ کۭتیاہ ستارٕ چھِ؟ یعنی کۭتیاہ پیغمبر چھِ؟ 1 لچھ تہٕ، مگر اگر نہٕ یہِ ستارٕ روشن گژھِ ہے، یعنی یہِ پیغمبر یی ہے۔ کُس رسول؟ کُس قطب اقطارا، یُس کائناتُک قطب چھُ۔ اللہم صل علی محمد۔ وَنا قطب اقطار کیٛاہ گوٚو؟ یہِ یوٗتان جیومیٹری باکس چھُ وُچھمُت بچن؟ توتہِ آسیو اوٚنمُتٕے۔ تتھ منٛز چھُ اکھ چیٖز آسان، تتھ چھِ وَنان پرکار۔ تتھ پرکارس منٛز چھِ ترٛاوان أسۍ پینسل، پتہٕ چھُ دٲری کھینچان۔ یُس أنٛدۍ أنٛدۍ نژان چھُنا، اتھ چھِ وَنان اقطار۔ یُس منٛزباگ تھم چھُس، یہِ چھُس قطب، قطبِ اقطار۔ کر وۄنۍ ترجمہٕ پانے، کائناتُک قطب رسول خدا۔ ییٚلہِ کائنات أنٛدۍ أنٛدۍ گتھ کرٮ۪س، ادٕ چھُ کائناتُک نقشہٕ بنان۔ سُہ قطبِ اقطارا، اگر نہٕ سُہ قطب سوزہن، لگہِ ہٮ۪س نہٕ تارا، نہ لگہِ ہے اتھ عظمتس تار، نہ لگہِ ہے نبوتس تار، نہ لگہِ ہے دُنیاہس تار۔ اللہم صل علی محمد۔ یتھ منٛز تہِ ووٚنُن ترٛیٚیہِ لٹہِ تارا، تارا۔ گۄڈٕنیُک ستارہ گوٚو ستارہ، دوٚیِم تۄہہِ سۭتۍ تارا، یہِ گوٚو قطبِ اقطار، تہٕ ترٛیٚیِم تارا، یہِ گوٚو کٲشُر۔ اے میانہِ نایہِ کر لگہِ تار؟ یہِ چھُ یِوان اصطلاحس منٛز وننہٕ، اگر کٲنٛسہِ حاجت آسہِ، سُہ دپہِ، مےٚ کر گژھِ حاجت؟ سُہ ہیٚکہِ یِتھ کٔنۍ ؤنِتھ، "ہے میانہِ سا کر لگہِ تار؟" یہِ چھُ اشارٕ، لگہِ ہٮ۪س نہٕ تارا۔ گوٚو تسٕنٛدے سۭتۍ گوٚو سٲرسٕے تار۔ لوٚگ تہِ تار، یہِ تھٲیزیو یاد، تسٕنٛدے سۭتۍ لگہِ تہِ تار۔ وۄنۍ چھا تٔمۍ سُنٛد دامن رٹُن کِنہٕ تٔمۍ سُنٛد دامن چھُ اتھ منٛز ترٛاوُن؟ اگر ترٛوو تہٕ تیٚلہِ لگہِ نہٕ اَسہِ تار، نہ ییٚتہِ تہٕ۔ مگر اگر یہِ دامن اَسہِ روٚٹ، انشاءاللہ، تیٚلہِ چھُ ییٚتہِ تہِ تار تہٕ تَتہِ تہِ تار۔ رےٚ بنٛد مۄکلاووس یِم برخاستٕکۍ تہٕ بس۔ یہِ ہے ناے دولت لاولاک، دول بیٚیہِ ہے دول۔ دُلٲبی فلکہِ اگر نہٕ سُہ جناب یی ہے، نہ آسہِ ہا زٔمیٖنٕے۔ ہیٚرِ ہے فلکہِ دُلٲبی، تہو بالا گژھِ ہے۔ یتھ تُہۍ ونان چھِو تلُک پیوٚٹھ گژھُن۔ تہو بالا گژھِ ہے، کِہیٖنۍ آسہِ ہے نہٕ۔ جناب رسول خدا صلی اللہ علیہ وسلم سٕنٛدِ برکتے، تِکیازِ سُہ چھُ دولتِ لولاک ہٮ۪تھ آمُت۔ دولت گوٚو فارسیس منٛز حکومت۔ حکومت لولاک کیٛاہ گوٚو؟ کہِ تس آو وننہٕ لولاک لما۔ اگر لوٗکس، یُس زن لوٗکن پنٕنۍ اہمیت چھِ، اگر یِم کٲنٛسہِ حٲکمس آسن نہٕ، سُہ چھُنہٕ حٲکمٕے۔ تۄہہِ چھا فِکرِ تران؟ مطلب، حٲکِم کِتھ کٔنۍ چھُ کانٛہہ بنان؟ ییٚلہِ أمِس لُکھ آسن۔ اگر حٲکمس لُکھ آسن نہٕ، یہِ بنہِ نہٕ حٲکِمٕے۔ مگر اگر نہٕ حٲکِم رسول خدا آسہِ، جِن اِنسان بننٕے نہٕ۔ اللهم صل على محمد۔ دولت لولا۔ اے رسول خداے سٕنٛز بادشاہ۔ اللهم صل على محمد۔ کیٛازِ؟ حٲکِم سٕنٛز بادشاہت چھِ بیٚیِس غلام بناوان، أمۍ سٕنٛز بادشاہت چھِ بیٚیِس بادشاہ بناوان۔ اللهم صل على محمد۔ کیٛاہ بادشاہت؟ تٔمِس اِنسانس چھُ رٲضی گژھان پروردگار۔ سُہ اِنسان چھُ مقصدِ حیات لبان۔ اللهم صل على محمد۔ یہِ چھُنہٕ مرثی مِصرُک حٲکِم اَسہِ بناوُن، پننہِ وجوٗدُک حٲکِم، پننہِ گرُک حٲکِم، پننہِ دِلُک حٲکِم، تاکہِ پرٛٮ۪تھ جایہِ آسہِ اَسہِ تہِ بادشاہتی۔ تۄہہِ زَن وَنہٕ بہٕ، اِمام حسین اوسا حٲکِم کِنہٕ یزیٖد اوس حٲکِم؟ ظٲہِرَن اوس حٲکِم یزیٖد۔ یزیٖد اوس حٲکِم، مگر سُہ حٲکِم کمیُک؟ پننہِ نفسُک۔ مگر امام حسین علیہ السلام، أمۍ اوس رضایہِ خدا پنُن حٲکِم بنوومُت۔ اللهم صل على محمد۔ توے یُس نفسُک حٲکِم اوس، شیطان سُنٛد حٲکِم اوس، تٔمۍ سُنٛد نہٕ کُنہِ ناوٕے، آز صرف حکومت حسین۔ اللهم صل على محمد۔ کیازِ امام حسین علیہ السلام آو نہٕ حٲکِم بٔنِتھ کربلا، سُہ آو خداے سُنٛد بندٕ بٔنِتھ، توے ووٚنُن لا الہ الا اللہ، چھُنہٕ کانٛہہ معبوٗد مگر پرور، یعنی حٲکِم چھُ صرف پرور۔ یزیدن سوٗز لشکرا پنٕنۍ حکوٗمت خٲطرٕ، سُہ نہٕ کُنے۔ ہُمۍ دیُت زُو حکوٗمتِ الہی خٲطرٕ سُہ پرٛٮ۪تھ جایہِ۔ اللهم صل على محمد۔ یہِ شہادت لٔبِتھ تہِ پرٛٮ۪تھ جایہِ زِندٕ تہٕ جاوید، ہُہ تخت لٔبِتھ تہِ پرٛٮ۪تھ جایہِ نیست تہٕ نابوٗد۔ فرق کیٛاہ چھِ؟ فرق چھِ یِژٕے۔ دوٚپ امام حسین علیہ السلامس اوس یزیدس سۭتۍ کانٛہہ ذٲتیات؟ نہ، یزیدی فکرِ سۭتۍ، یزیدی کردارس سۭتۍ۔ لہذا اگر أسۍ، تُہۍ تہٕ بہٕ دپان چھِ أسۍ چھِ حسینی، یِم تہِ یزیدی افکار چھِ، تِمن سۭتۍ گژھِ اَسہِ دُشمنی آسٕنۍ۔ یِہوٚے گٔے یِہٕنٛز حکوٗمت۔ کیازِ یِہنٛدِس حکوٗمتس منٛز یا یِہنٛز حکوٗمت قبوٗل کرنس منٛز چھِ پادشاہت اِنسانس۔ یِہوٚے گٔے دولتِ لولا۔ یہِ دولتِ لولا کیازِ آو ہٮ۪تھ، یہِ ؤنِو تہٕ بس۔ مگر دِل ؤنۍزیو۔ اکھ تھٲیزیو یاد، روزِ جمعہ وۄنۍ ہیوٚتُن واتُن وقتِ دِگر۔ بیٚیہِ چھُ ماہِ ذی الحجہ، خصوٗصاً گۄڈٕنِکۍ یِم 10 دۄہ رحمتٕکۍ دۄہ۔ خدایا، یِم حٲج وٕنکیٚس کعبس برونٛہہ کنہِ، أسۍ بدنصیٖب، یا اللہ، اَسہِ تہِ کر حج نصیٖب۔ مگر أسۍ چھِ خۄش نصیٖب، أسۍ چھِ تتھ مجلسہِ منٛز، یۄس مجلس اَسہِ ہاوان چھِ، کعبہٕ کتھ چھِ۔ علماء چھِ ونان، ماہِ ذی الحجہ چھُ رحمتُک رٮ۪تھ۔ حضرت موسیٰ کھوٚت کوہِ طورس۔ حضرت موسیٰ کھوٚت، حضرت ابراہیم درٛاو حج کرنہِ، حضرت اسماعیلس قربان، حٲجی درٛاے حج کرنہِ، مگر عرفانُک حٲجی درٛاو کربلا۔ لہذا یہِ خۄش نصیٖبی چھےٚ کہِ أسۍ چھِ ییٚتٮ۪تھ ذِکرِ حسین علیہ السلام، یِم زن اَسہِ ہوو حج کتھ چھِ، یہِ گٔے دولتِ لولا۔ دوٚپُن، اَسہِ ٲسۍ، اَسہِ سارنٕے کیٛاہ ٲسۍ؟ سفیٖنَے گۄناہ بے پناہ، واتہٕ ہن نہٕ زانٛہہ، واتہٕ ہن نہٕ۔ نجاتسٕے ساحلِ نجات۔ پننہِ پننہِ باپتھ پٔرِو یہِ مصرٕ۔ یہِ ہے نَے رحمت للعالمین، سفینہ نجاتس یتھ سفینہ۔ بس ژھوٚٹ یہِ کہِ سُہ جناب آو اوے سوزنہٕ تاکہِ أسۍ لبو نجات، أسۍ لبو مقصدِ حیات۔ سانہِ وجوٗدٕچ ناو اوس گۄنہو سۭتۍ آمٕژ بھرنہٕ۔ یہِ گژھِ ہا غرق، یہِ واتہِ ہے نہٕ ساحلس، یہِ واتہِ ہے نہٕ نجات کِس بٔٹھِس۔ خداین کوٚر انتظامہ۔ کیٛاہ انتظامہ؟ رسول خدا سوٗزُن، تاکہ رسول خداے سٕنٛز سیرت اپنٲیِتھ أسۍ واتو نجات کِس بٔٹھِس۔ الٰہِ پروردگارا، جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ سانٮ۪ن گۄنہن کر گُزران۔ پروردگارا، أمِس جناب سٕنٛز شفاعت کٔرۍ زِ نصیب۔ ضمناً کٔرِن یِم برخاست زٕ اَمہِ باپتھ مومنیٖن گژھن جمع۔ یہِ چھِ طویل مرثی، تۄہہِ سارنٕے چھِ پتہ، اوٚڑ گتھ اکھ وۄنۍ، کیازِ ہیٚکِو نہٕ تُہۍ تہِ ساتھ دِتھ وۄنۍ، باسان چھُنہ تۄہہِ سۭتۍ زیادتی۔ دپان کرِ مٲلِکِ کونین، تَلہٕ حض ؤنِو، کرِ مٲلِکِ بادشاہ بحرین اما پننہِ دہان ؤنۍزیو حٲصِلو قربِ قاب قوسین۔ امہِ نِش چھِ اکھ زٕ کِرنہٕ بیٚیہِ واش کٔڑِتھ نا للہٕ دِتھ پور۔ کرِ مٲلِکِ بحرین، کرِ بادشاہ کونین حٲصِلو قربِ قاب قوسین۔ ؤنِو تُہۍ پننہِ پٲٹھۍ ژھوٚٹ، تۄہہِ تَگہِ نہٕ یہِ۔ پروردگارا، شفیع جی محمد، آل محمد، یِمن دہانن کر رٲچھ تہٕ رفاقت۔ پرٛٮ۪تھ دادِ نِش، پرٛٮ۪تھ بلایہِ نِش تھاو محفوٗظ۔ کرِ پادشاہ کونین، کرِ پادشاہ مالک۔ لگ بگ منٛزباگ یِم اَتھ کم از کم مےٚ باسان 14، 15 مصرٕ ترٛٲے مےٚ أتھی۔ آز بہٕ اَتھ مصرَس پٮ۪ٹھ، یَتھ منٛز یہِ مصنف چھُ وَنان، معراج ییٚلہِ کوٚر رسوٗلِ خۄدایَن، پَتہٕ ووت تَتھ مقامَس یَتھ قرآنَن ووٚن، فکان قاب قوسین او ادنیٰ۔ یُس یہِ تیٖر کمان چھُ آسان، اَتھ چھُنہ کمانہِ پٮ۪ٹھ کمانہِ تام آسان پَن گٔنٛڈِتھ۔ یوٗتاہ کمانہِ پٮ۪ٹھ کمانہِ دوٗرٮ۪ر چھُ آسان، یُتُے روٗد خۄدایَس تہٕ خۄدایہِ سٕنٛدِس رسوٗلَس۔ قربِ قاب قوسین حٲصِل، قرب کوٚرُن حٲصِل، قریٖب گوٚو کٔمِس؟ پروردگار۔ وۄنۍ ییٚلہِ یوٗتاہ قریٖب گوٚو، مےٚ کُن چھُو دھیان، وۄنۍ اگر وَنو اوٚنُن، تُہۍ کیٛاہ ؤنِو؟ قریٖب گوٚو، ٹھیٖک چھا؟ بہٕ اگر وَنہٕ خۄدایَن اوٚن قریٖب، تُہۍ کیٛاہ ؤنِو؟ گوٚو بندگی، اوٚن کیٛاہ تام چھُس وَنُن۔ صلوات پٔرِو۔ یِمن پتہ چھِ، تِم ہٮ۪کن ؤنِتھ، اَدٕ اگر وَننُے چھُس کینٛہہ جبریٖل سٕنٛدِ ذٔریعہٕ، یِتھ کٔنۍ وَنان، جبریٖل سٕنٛدِ ذٔریعہٕ کیٛازِ نہٕ؟ دوٚپُن، نہ، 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 یہِ چھِ بڑٕ اہم کتھ۔ دوٚپمَس، اَتھ گژھِ نہٕ درمیان آسُن۔ ژٕ وَنکھ، بہٕ بوزٕ، بہٕ وَنَے، ژٕ بوزکھ۔ بہٕ وَنہٕ یِتھ کٔنۍ، یورٕ چھی توحیٖدٕکۍ گوش، اورٕ چھِ نبوتٕکۍ گوش۔ یورٕ چھے توحیٖدٕچ زبان، اورٕ چھے نبوتٕچ۔ کتھ کیٛاہ آسہِ؟ کوٚرمَے عطا تکلیٖفُک سمندر، کوٚرمَے عطا تکلیٖفُک کیُتھ سمندر یا رسول اللہ، یتھ سمندرس منٛز طوفانی طوفان آسان۔ اور تٔتھۍ سمندرس منٛز کیٛاہ آسہِ؟ تَلہٕ حض ؤنِو، جہاز تتھ اندر۔ جہاز۔ ییٚلہِ وۄنۍ قۄدرتن ووٚنُس، طوفانی یٲتۍ آسنَے سمندرس منٛز۔ شاید یورٕ ما ووٚن رسوٗلِ خۄدایَن، پروردگارا، میون جہاز پھٹیا تیٚلہِ طوفان سۭتۍ؟ خۄداے چھُس وَنان، دوٚپمَس، نہ، سوالٕے چھُنہٕ۔ چٲنِس جہازس پکنایہِ کانٛہہ۔ ؤنِوا تُہۍ؟ لنگرِ کٲمِلو، ژےٚ علی چھُے لنگر۔ اَدٕ یُتُے چھُنا پَرُن؟ تَوَے کریوم عرض۔ اکھ گوٚو قریب گوٚو، بیٛاکھ گوٚو اوٚنُن، تاکہِ یہِ راز باوٮ۪س۔ یہِ راز چھُ یُتھ تھوٚد، تَوَے آو نہٕ فرشَس پٮ۪ٹھ یہِ باونہٕ، گۄڈٕ آو عرشَس پٮ۪ٹھ یہِ باونہٕ۔ ییٚلہِ طوٗفانَس لَگَکھ، ژٕ کٔرۍ زِ نادِ علی منٛز۔ وَلہ، کُس چھُ طوٗفانَس منٛز ییٚتہِ؟ کٔمۍ سُنٛد چھُ مُشکِل ووٚنمُت وازٕ؟ کُس چھُ بیمار ییٚتہِ؟ پرِ نادِ علی، نادِ علی مظہر۔ دَپُس، مولا، کوٚت گژھے بہٕ؟ بہٕ کوٚت گژھے؟ ژےٚ سَتھ چھےٚ چٲنی۔ بہٕ کوٚت گژھے؟ صاحب خان دَپان، اوٚتام اوسُم دَپان، بہٕ چھُس پریشان گوٚمُت۔ دوٚپمَس، وَن مولاہَس، دَپُس، بہٕ کوٚت گژھے؟ بہٕ کوٚت گژھے؟ آ مشکل کشا آلو دِموے آگ۔ چھا مجلس منٛز کٲنٛسہِ مشکل تہٕ مشکل کشا آسہِ وَنہِ؟ لنگرِ کٲمِل۔ سادٕے کُنہِ دِلن تہِ کرو آلو۔ تُہۍ دِیِو آلو مُشکِل کُشاہس۔ آے گدا چھِ صدا۔ مُشکِل کُشا دِموے۔ کیٛاہ خۄدا تٔمۍ سُنٛد آلو بوزِ؟ آلو دِیِو نا مُشکِل کُشاہس، مگر یاد کیٛاہ کٔرِو، ییٚلہِ رازٕ کرہس پانس۔ ہے، زُو وَندَے۔ ہے، یِمَن جویہِ جویہِ اوس وَسان۔ کوٚرمَے عطا تکلیٖفُک سمندر، کوٚرمَے عطا تکلیٖف۔ بس، بس۔ یِمو توسل۔ اے، کیٛاہ کَرٕ عزیٖزَس سماج وَن؟ علی۔ گام بٔرۍزٮ۪ن۔ اے کیٛاہ کرو آلِ رسول پانہٕ ذاکرِ اہلِ بیت۔ اکھ آلوا دِیِو نا تیٚلہِ سٲری۔ تسا نثار صٲبا، ژٕ روز اِستاد۔ روزکھ ژٕ تہِ اِستاد صاحب مقبول صٲبا۔ یِمن چھُ گژھُن نجف۔ یِمن تھاوو قسم۔ دوٚپ درٛیٖٹھِو حضرت زہراہس۔ ییٚلہِ نجف وٲتِو، یِم تہِ ییٚتٮ۪ن چھِ سانہِ طرفہٕ پٔرۍزیو یہِ مِصرٕ۔ گۄڈٕ دٔپۍزِہوس مولا، تِمو عزادارو سوزُے سلام۔ تَمہِ پتہٕ یُس یہِ مِصرٕ یژھان پرِ، تٔمۍ سٕنٛدِ طرفہٕ پٔرۍزیو یہِ مِصرٕ تتھ روزس برونٛہہ کنہِ۔ بہٕ وٕچھٕ نا کُس کِتھ کٔنۍ پرِ۔ علی۔ یا رسول اللہ، چٲنِس جہازس، چٲنِس جہازس کڑِ طوفان منٛز مولا۔ اگر مولا ونہِ، اگر بہٕ کڑٕ رسول اللہ سُنٛد جہاز، مگر میانہِ جہازس کُس کڑِ؟ آواز یِیَس نا، ژےٚ حسین چھُے۔ أکِس مِنٹس بِہِو پتھر، جوانی میانہِ لٔگنو۔ وۄنۍ اگر حسین ونہِ، کربلاہس منٛز دِژٕم قربانی، کربلاہس منٛز دِژٕم شہادت، علی اکبر تہِ دِتُکھ، حضرت عباس تہِ دِتُکھ، علی اصغر تہِ دِتُکھ۔ یہِ کربلُک جہاز پکیا برونٛہہ کِنہٕ یہِ گژھِ کربلاہسٕے منٛز غرق؟ اورٕ آسہِ آواز گٔمٕژ۔ چھَنہٕ پتہ کیٛاہ آواز، تُہۍ ؤنِوا؟ بٔے ساس باے، یہِ چھَس بایو۔ جہاز چھُ اگر ؤریَس تہِ پَکہِ، توٚتَن تہِ چھُ رُکان۔ مگر جہاز جناب زینب۔ یہِ جملہٕ وَن تُہۍ، دِژو مِصرٕ، تَوَے آے۔ آے میٲنۍ قبر تہِ باے باے۔ چانہِ زِندٕ چھَس توٚتانۍ وۄزے۔ أکِس أکِس کلمہٕ وَنو، جناب زینبن کِتھ کٔنۍ پکنوو یہِ جہاز؟ زینب چھے۔ بس گرٕ بار میون، زو میون۔ توے کریو عرض، امام خمینی فرمان، اگر کربلا آسہِ ہے نہٕ، دیٖنُک آسہِ ہا نہٕ ناوٕے۔ یہِ چھِ امام حسینٕنۍ قربٲنی، یہِ چھِ امام حسینٕنۍ شہادت کہِ کربلا سۭتۍ دیٖن تھووُن۔ پتہٕ کیُتھ جملہٕ ووٚنُن؟ دوٚپُن، اما، اگر زینب آسہِ۔ ؤنِو تُہۍ، اگر کربلا آسہِ ہے نہٕ، فرمووُن دیٖن آسہِ ہے نہٕ۔ دوٚپُن، اگر زینب آسہِ ہے نہٕ، کربلا آسہِ ہے نہٕ۔ سُہ کیٛاہ گوٚو؟ دوٚپُن، کربلا آسہِ ہا شرٛپیومُت کربلاہس منٛزٕے۔ یہِ چھُ جناب زینب، ییٚمۍ گرٕ گرٕ واتنوو کربلا۔ یُس وَدُن تُہۍ چھِو دِوان، یہِ چھُ سورُے جناب زینب۔ جناب زینب، تَوَے چھِ وَنان شریکت۔ حضرت عباسن کۭژاہ بٔڑ قربٲنی دِژ۔ قیادتس منٛز چھُس نہٕ شریکت جناب زینب۔ کیٛازِ؟ اَتھ چھِ زٕ مرحلہٕ، اکھ چھُ کربلا، مطلب، بیٛاکھ چھُ، بیٛاکھ چھُ۔ اکھ جملہٕ دیٖزیو مےٚ وننہٕ، پتہٕ پھِرزیو تُہۍ مےٚ۔ یِم گٔمٕتۍ چھِ شام، اکھ صٲب تہِ چھُم ییٚتٮ۪تھ، یہِ تہِ وَنہِ۔ یِم نہٕ گٔمٕتۍ، تِم نیٖزیو سلام جناب زینبس۔ شام وٲتِتھ چھُ نَنان، شام کَتھ چھِ وَنان۔ صرف وَنہٕ بہٕ تۄہہِ اَکھ جملہٕ بس۔ ییٚلہِ وقتِ شہادت ووت جناب زینبس، کیٛازِ یہِ گرُک گرٕ چھُ وصیت کران، جناب زینبن تہِ کٔر وصیت۔ بیٚیہِ تہِ کٔرٕس وصیت، مےٚ کٔرۍ زِ راتھ کیُتھ، تُہۍ کٔرِو مدد اورٕ۔ أمۍ کیٛاہ کٔر وصیت؟ دوٚپنَس، وقتُک امام چھُ، ییٚلہِ دفن مےٚ کرکھ، قبرِ میانہِ تھٲیزٮ۪ن نِشان۔ اور گٔژھِو تُہۍ تَتہِ، اگر وننہٕ آو راتھ کیُتھ کیٛازِ کٔرۍزیو دفن، آیت اللہ جواد عامری ونان، یہِ ٲسٕس زہرا تھاوٕنۍ ژھاے کِنہٕ قبر ٲسٕس تھاوٕنۍ ژھاے؟ مگر ییٚتیُک جملہٕ چھُ اَمہِ کھۄتہٕ سخ۔ دوٚپنَس، کیٛازِ تھاوٕ نہٕ نِشان؟ دوٚپنَس، نِشان چھُ تَس تھاوان یُس معلوم آسہِ۔ نہ کُجا مدیٖنہٕ تہٕ کُجا شام۔ اے یا چھُ مُسافِر قبرستان۔ اے یا چھُ مُسافِر مقبر، یوٚت کُس یِیہِ؟ اے یوٚت کُس یِیہِ عزادار؟ مگر آز چھِ تَتہِ، آز چھُ سورُے حوصلہٕ کربلا شام سۭتی۔ یہِ چھِ جناب زینبٕنۍ محنت۔ تَوَے ووٚن مُصنفن، نَرِ تُلۍ زِ جناب زینب ژٕ جناب۔ یُس یِتھ کٔنۍ وَنہِ، دوٚپُن، یَس جوانی میانہِ لٔگیو جناب زینب سۭتۍ بٲے دادیو۔ شہرن شہرن پھیران تھٔکِس بٲے۔